چھا یہِ نکاح قبوٗل؟ تۄہہِ چھِ أسۍ پرٛژھان، تۄہہِ چھا یہِ نکاح قبوٗل؟ قبوٗل۔ تۄہہِ چھا یہِ قبوٗل؟ قبوٗل۔ تۄہہِ چھا یہِ قبوٗل؟ قبوٗل۔ مُبارک، مُبارک، مُبارک۔ الحمد لله رب العالمين.